ہے وَن، تِمن دارٮ۪ن اِنسانن کیٛاہ ونکھ؟ ہتا ییٚلہِ نبی صٲبُن سُنت ٲس یہِ ریشہِ مُبارک، راتَے چھِ بڑیو بڑیو دارِ لو کرسمس ڈے منومُت۔ ہے، بہٕ کتھ قومس پرٕ واز؟ بہٕ کیٛاہ دپہٕ، بہٕ چھُس آز آمُت اصلاح کرنہِ۔ ییٚلہِ میٲنۍ مٲلۍ راتھ بتہٕ گی منوو، تیٖژاہ بٔڑ چھَن ٹوٗپۍ لٲجمٕژ، زن چھُ جُندرٕ کلس پٮ۪ٹھ نژان۔ سُے چھُ درٛامُت ہِندٮ۪ن ہُنٛد رٮ۪واج عام کرنہِ۔ بے شک، بے شک۔ چھم لوٚگمُت یتھ دارالعلومس پتہٕ، اتھ دارالعلومس کیٛاہ دِکھ مال؟ تیٚلے وٕچھو راتھ، تُلہ تٔمِس دارِل انسانس کر تو تھپھ، ییٚمۍ راتھ ریکارڈ ؤنۍ کرسمس ڈے منووُن، تِمن کورٮ۪ن کیٛاہ ونہٕ؟ بہٕ دپس، بیٚنہِ، ژےٚ کوٚت گوٚوُے حیہُک لباس؟ ہے، تِمن میانٮ۪ن بیٚنٮ۪ن کوٚت گوٚو حیہٕچ ژادر؟ یِمو راتھ آسہٕ ہِندِ ریکارڈ کرسمس ڈے مناونہِ۔ ہا جوانو، ژےٚ روٗدُے نہٕ کربلُک مہراز یادٕے۔ بے شک، بے شک، بے شک۔ اہن پرو کوٚت واز، تۄہہِ پانہٕ وٕچھوٕ، عشمُقامس منٛزے گوٚو وُرِ ننہٕ وورُے وحشی جانور کھڑا۔ ہو، بہٕ چھُس یتھ عقلی پرٛژھان، بہٕ چھُس دپان، خدایا، یِم وحشی جانور کتہِ پھٹن یتھ زٔمیٖنس، یُس سُہ بے لگام گوٚو، ماجہِ ہُنٛد قتل نیوٗن شراب کِس حالتس منٛز کٔرِتھ۔ اللہ اکبر۔ ون بڑِ، اگر نہٕ ژٕ مالہِ وۄنۍ تہِ پننِس یتھ ریشس قدر کرکھ، ولا تیٚلہِ مولٕے آز جواب۔ آزا گوٚو عشمُقامس منٛز یہِ واقعہ، یہِ نہٕ پگاہ یتھ علاقس منٛز یہِ واقعہ گژھِ۔ وٕنکٮ۪ن رٹنہٕ گوٚبُر، وٕنکٮ۪ن چھُ 52,000 لڑکہٕ بنیمٕتۍ ڈرگسٕکۍ شکار۔ کۭتیاہ؟ 52,000۔ وۄنۍ اوس سہلٕے جوانو، سرینگرس منٛز دیُت گریٹر کشمیٖرن رپورٹ، دوٚپُن مرد گٔے وۄنۍ ٲسِتھٕے شرابۍ، مگر وۄنۍ لج لڑکیو تہِ ڈرگس استعمال کرُن۔ رحم کر میانہِ خدایا۔ آمین یا رب العالمین۔ یتھ دورس منٛز یہِ حالت آسہِ، تتھ دورس منٛز کیٛاہ کرِ مولوی؟ تُہۍ چھِوا مےٚ کُن سٲری؟ بے شک۔ ہے، یتھ دورس منٛز یِتھۍ مٲلۍ آسن، یِتھۍ جوان آسن، یِتھۍ بے کورِ آسن، تتھ دورس منٛز کیٛاہ منٛگو دعا، خدایا اَسہِ دِ نجات۔ ذمہ داری باپ کی بنتی ہے، ذمہ داری ماں کی بنتی ہے۔ ییٚلہِ موجی ٲس نہٕ کانٛہہ ونن واجیٚنۍ، ییٚلہِ مول اوس گرِ عیالس منٛز سگریٹ چٮ۪ون وول، نیٚچوٗ کتہِ بنہِ عٲبِد؟ یِتھٮ۪ن مالٮ۪ن چھِ یِتھی نیٚچی زٮ۪وان۔ یہ چھوا؟ آپ نے سنی ہوگی، آپ نے تواریخ سنی ہوگی، ییٚلہِ امام حسین رضی اللہ تعالیٰ شہید آو کرنہٕ، سرِ انور آو نیزس کھارنہٕ، سنا کیا؟ تو مورخ نے یہ ثابت کر کے دیا، ہم نے سنا سرِ انور سے قرآن مجید کی تلاوت ہوتی۔ نعرہ تکبیر، نعرہ رسالت، عظمت قرآن، نعرہ شاباش۔ تکبیر۔ دپان، ییٚلہِ امام پاکن ہُنٛد سرِ انور نیزس بوٚرُکھ، اسہِ بوٗز سرِ انور تہِ منٛز ٲس گژھان قرآن مجید۔ آواز۔ اہن یارا، ژےٚ روٗد یا یُتُے یاد، یہ تو سن، یہ ملا تو ملا کہاں سے، یہ سبق ملا تو ملا کہاں سے؟ یہ در ایسا ہے۔ امام حسن مجتبیٰ رضی اللہ تعالیٰ عنہ فرماوان، یُس امام حسینس بوٚڑ بوے اوس، دپان، ییٚلہِ پننہِ ماجہِ نِش گوٚوُس، فاطمۃ الزہراہس نِش، دپان، تیٚلہِ ٲس میٲنۍ موج آسان قرآن پران۔ کیٛاہ پران؟ بڑِ ون، کیٛاہ پران؟ قرآن پران۔ مےٚ دوٚپ، خدایا، ییٚلہِ موج ٲس قرآن پران، تیٚلے پوٚر سرِ انور منٛز تہِ امام حسینن قرآن۔ کیٛاہ پوٚر؟ ؤنِو وۄنۍ، أسۍ کتھ حالس منٛز کرو خدایس زارٕ پار؟ سون ظٲہِر تہِ خراب، سون باطن تہِ گوٚبُت۔ مگر وجہ کیٛاہ چھُ؟ وجہ چھُ، یہِ چھُ مول امہِ آیہِ، ییٚمۍ مٲلۍ نہٕ پننِس گوٚبرس دِژ۔ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ کرن بیان، دپن بیان کوٚر رحمت نبی علیہ السلام۔ تاجدارن فرمو، ییٚمۍ مٲلۍ پننِس گوٚبرس رٕژ تربیت کوٚر نو، ییٚمۍ مٲلۍ پننِس عیالس رٕژ تربیت کوٚر نو، تٔمِس مٲلِس دی عرشہِ کِس سایس تل جاے پروردگار۔ کٔمِس؟ ییٚمۍ مٲلۍ پننِس عیالس آسہِ، ون سا وۄنۍ، یہِ چھا وۄنۍ تربیت ییٚمہِ شراب، ییٚمہِ سۭتۍ نیٚچی شراب چیوٚو، یہِ گٔیا رٕژ تربیت کِنہٕ ییٚمہِ سۭتۍ نیٚچی آز ییٚتہِ کوٚر قرآنِ مجیٖد یاد؟ ہاں؟ مگر تیٚلہِ تہِ چھِنہٕ أسۍ، أسۍ چھِ اَمہِ آیہِ بَنیمٕتۍ۔ اَسہِ چھُ أتھۍ حال، أسۍ کَتہِ چھِ، یُس قرآن پَرَن وول، تٔمِس کَتہِ چھِ أسۍ مسجدِ منٛز احترام کَران؟ بس چھُ ییٚتہِ عزت مُلٲزمَن۔